السلام علیکم۔ بشیر احمد، آز کل چھِو تُہۍ چھانہٕ کٲم کران؟ آ جناب۔ اچھا، پشس وغیرہ ٹیٖن ویٖن تہِ چھِو دِوان، یا؟ آز یِم بٔڑۍ بٔڑۍ پش۔ وۄنۍ چھِ اصل آسان کامہِ دۄہ پنُن کران چھِ، پش وش چھِ بناوان وغیرہ، چھانہٕ کٲم چھِ کران۔ تہٕ پونٛسہٕ چھا دِوان مۄکلِتھٕے کِنہٕ پتہٕ چھِ پٮ۪وان چپٕلۍ ژَٹٕنۍ یا بوٗٹھ؟ أڑۍ چھِ تِم یِم چپلہِ چھِ بچاوان، بوٗٹھ تہٕ چپلہِ چھِ بچاوان۔ أڑۍ گرٕ چھِ تِم یِم مطلب تُلہٕ تام چھِ پتہٕ ژَٹان۔ گژھان چھِ گرٕ وٲلِس ہسا گژھان چھِ کامہِ۔ دۄہَس چھِ آسان، گرمی چھِ آسان صحیح، عٲرق چھِ آسان وَسان۔ وۄنۍ یہِ گرٕ وول گوٚژھ سونٛچُن، ییٚمہِ وٕچھ یہِ موٚزوٗر چھُ، یہِ چھُ کران موٚزوٗرۍ وٕنکیٚس، أمِس گوٚژھ مطلب اگر کٲم مۄکلہِ، کٲم مۄکلہِ گوٚژھ أمِس پَنُن رۄپیہِ 10 واتنہِ، کیٛازِ یہِ چھُ آسان موٚزوٗر، اَمہِ خٲطرٕ چھُ یٔڈ ہٕنٛدِ خٲطرٕ آسان درٛامُت، عیال خٲطرٕ درٛامُت، تَتھ چھَنہٕ کٕہٕنۍ سَنان۔ پَشَس پٮ۪ٹھ اَتھ چھُ گوٚمُت سُے واقعہ، ییٚمہِ ساتہٕ کانٛہہ پھرٛسَس چھِ کھسان، بٔنِم چھُس دَپان، "ژٕ پھیر یَتھ لٔنٛگِس، ییٚمہِ لنٛگہِ بیٚہہ تہٕ یَتھ لوٚنٛگ ژَٹھ۔" مگر یہِ چھَنہٕ أمِس پَتہٕے آسان، اگر یہِ پانہٕ کھسہِ ہے پَشہٕ اَتھ پھرٛسَس پٮ۪ٹھ، أمِس تَرِ ہے فِکرِ اَتھ پھرٛسَس پٮ۪ٹھ کیٛاہ چھُ گژھان۔ یِتھَے پٲٹھۍ چھِ ییٚلہِ أسۍ کھسان چھِ پَشَس پٮ۪ٹھ موٚزوٗرۍ دۄہ کَرنہِ، تاپھ چھُ آسان، گرمی چھِ آسان، پَتہٕ چھِ پٮ۪وان اَسہِ دَجہِ لاگنہِ تَل پَتٮ۪ن، پَتہٕ چھُ پَکُن یِم ٹیٖن پیٚٹھۍ۔ مگر یہِ گرٕ وول چھُنہٕ اَمہِ ساتہٕ پَتہٕ یہِ کٲم مۄکلِتھ پَتہٕ یہِ سونٛچان کِہیٖنۍ، أمِس گژھِ رۄپیہِ 10 واتنہِ۔ بیٚیہِ اَکھ کَتھ، پَتہٕ اگر وۄنۍ لاسٹَس منٛز نیرنہٕ وِزِ مٔلۍ چھُ توکُن بیٛاکھ مۄکھٕ تھاوُن، سُہ چھُنہٕ دِوان کِہیٖنۍ۔ پَتہٕ چھِ یِم مان ژٕ اَکہِ قٕسمہٕ سُہ وۄلورِ کٔڑِتھ کَڑُن۔ بَس، شُکریہ۔ ژور۔ مےٚ ٲسۍ آسان کامہِ، مےٚ ٲسۍ آسان ژور تہِ، پانٛژھ تہِ ٲسۍ بیٚیہِ آسان، زٕ تہِ بَے، ژور تہِ بَے، آسان بَے کامہِ۔ مگر کَرو کیٛاہ؟ ییٚلہِ کٲنٛسہِ کامہِ پے گژھان، پَتہٕ ٲسۍ دَپان تَس، ہُہ، أمِس اوس آسان بِچارَس، موٚزوٗرَس، یُس مےٚ سۭتۍ اوس آسان دٔسِل کامہِ یا چھانہٕ کامہِ اوس مےٚ سۭتۍ آسان، پَتہٕ ٲسۍ أمِس رۄپیہِ 10 پٮ۪وان ضوٚرَتھ۔ بہٕ اوسُس أمِس گَرٕ وٲلِس وَنان، "ہے، أمِس چھِ مجبوٗری، أمِس دِتو رۄپیہِ 10۔" تِم ٲسۍ نہٕ دِوان کِہیٖنۍ، مگر أمِس، بہٕ کیٛاہ کَرٕ ہا أمِس؟ وۄنۍ چھُس بہٕ گژھان کُن زوٚن، وۄنۍ چھُس بہٕ کران کامہِ دۄہ کُنسٕے زٔنِس، بہٕ چھُس دَپان، یہِ گژھِ، تہِ گژھِ مے، ہُمِس یُس یہِ ژرٛاٹھ یا کانٛہہ آسہِ، أمِس۔